یِتھٕے پٲٹھۍ فرماوان پوٗنٛژِم اَتھ اَندَر سُہ گوٚو الحِرزُ مِنَ الشَیاطیٖن، شَیاطیٖنَن نِش پَناہ، نجات۔ رسول اللہ صلی اللہ علیہ وسلم فرمو صحیح بخاری اَس اَندَر 3277 حدیث مُبارک، فرماوا اِذا دخل رمضان، یِتھُے ماہِ رمضانُک رٮ۪تھ داخِل چھُ گژھان، فُتِحَتْ أَبْوَابُ الْجَنَّةِ، جنتٕکۍ تمام دروازٕ چھِ یِوان یَلہٕ ترٛاونہٕ، وَغُلِّقَتْ أَبْوَابُ جَهَنَّمَ، اور جہنمٕکۍ تمام دروازٕ چھِ یِوان بنٛد کرنہٕ، وَسُلْسِلَتِ الشَّیَاطِينِ، اور شیاطین چھِ یِوان زنجیٖرَن اَندَر جکڑن بنٛد یِوان کرنہٕ۔ اِمام نووی رحمہ اللہ چھِ اَتھ حدیٖث کِس شرحَس اَندَر، چوٗنٛکہِ یہِ چھِ صحیح مُسلِمَس اَندَر تہِ رِوایت، أمۍ کِس شرحَس اَندَر فرماوان، کیٛاہ اَتٮ۪ن چھا مُراد تمام شیاطی اَفن، چوٗنٛکہِ شیاطین چھِ جِنو أنٛدرٕ، یِم چھِ جِنٕے نَسل اَکھ آسان، اَتٮ۪ن چھِ مُراد سرکَش شیاطین، کیٛاہ تمام جِنات چھا یِوان زنجیٖرَن اَندَر جکڑَن؟ تِم چھِ فرماوان نہ، یِم تِمو أنٛدرٕ موٗمِن جِنات چھِ آسان تِم نہٕ کینٛہہ، بٔلکہِ یِم سرکَش شیاطین اِبلیٖسٕنۍ پیروکار یِم چھِ آسان، تِم چھِ یِوان زنجیٖرَن اَندَر جکڑَن اَتھ ماہِ رمضان کِس رٮ۪تَس اَندَر، نہ کہِ تمام جِناتَن ہٕنٛز مخلوٗق۔ فرماوان یُتُے رمضانُک رٮ۪تھ دٲخٕل چھُ گژھان، جنتٕکۍ تمام دروازٕ چھِ یِوان یَلہٕ ترٛاونہٕ۔ یہِ چھِ یَتھ کَتھِ پٮ۪ٹھ دلالت، اگر آز یَژھان چھُ کانٛہہ شخص زِ مےٚ گژھِ اللہ تعالیٰ جنت عطا کَرُن، تیٚلہِ سَمجھِنۍ زِ اللہ تعالیٰ چھِ پنٛنہِ مغفرتٕکۍ تہٕ رحمتٕکۍ دروازٕ سٲری یَلہٕ ترٛٲومٕتۍ۔ جنتٕکۍ دروازٕ یَلہٕ ترٛاونُک مطلبٕے چھُ یِہوٚے زِ آز اگر کٲنٛسہِ اللہ تعالیٰ توٚگ رٲضۍ کَرُن، ٹھِکانہٕ چھُنَس اللہ تعالیٰ ہن جنت تھوٚومُت، اللہ تعالیٰ کٔرِن اَسہِ تہِ سُے ٹھِکانہٕ عطا۔ اور اللہ تعالیٰ چھُ فرماوان اگر ژےٚ یہِ رٮ۪تھ کماوُن توٚگُے، رسول اللہ صلی اللہ علیہ وسلم فرماوان یہِ چھےٚ زبردست اپارچُنِٹی، آز چھُنو اللہ تعالیٰ ہن جہنمٕکۍ تمام دروازٕ بنٛد تھٲیمٕتۍ۔ شیاطین یِم سرکش چھِ آسان، یِم اِنسانَس اللہ تعالیٰ سٕنٛدِ راہہِ راستہٕ نِش بٹکاونٕچ کوٗشِش چھِ کران، تِم چھُنو رۄبَن بنٛد تھٲیمٕتۍ۔ اَمہِ پَتہٕ چھِ مگر شیاطین الانس، تَتھ چھِ أکِس اِنسانَس پانہٕ حِفاظت کَرٕنۍ، تِکیٛازِ بعضے ہیٚکہِ اَکھ اِنسان ؤنِتھ ہے شیطانَن ڈولمٕژ، رۄب چھِ یا رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان سُہ شیطان چھُ آز بنٛد۔ اَتہِ روٗدُے وۄنۍ اَکھ، سُہ روٗدُے پَنُن نفس، بیٚیہِ روٗدی تِم اِنسان یِم اللہ تعالیٰ سٕنٛدِ وَتہِ نِش ڈٔلمٕتۍ چھِ، اَمہِ پَتہٕ چھِ تِم باقیَن تہِ ڈالنٕچ کوٗشِش کَران، یِمَن دۄن ہُنٛد حِساب چھِ أمِس پانَے فی نفسہِ ہی پانہٕ کَرُن۔ شیطان چھُ بنٛد، مگر ماہِ رمضانَس اَندَر عام حالتَن اَندَر تہِ ہوٹَل یَلہٕ ترٛاوُن، پَتہٕ ژوٗرِ ژوٗرِ تَتٮ۪ن کھیوٚن چیوٚن، یہِ چھُ پانہٕ مُسلمان ذِمہٕ دار، اَتھ ہٮ۪کو نہٕ شیطان ذِمہٕ دار ٹھہرٲوِتھ کینٛہہ۔ مِنَل جِنَّتِ وَالنَّاس، یِمَن ناسَن نِش تہِ چھِ پَناہ مَنٛگٕنۍ، مگر الکیس من دان نفسہ وعمل لما بعد الموت، حدیث مبارکس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم، عقل مند چھُ سُہ یُس پنٛنِس پانس پانے محاسب ہے، سُہ وٕچھِ بہٕ کَتٮ۪ن چھُس کھڑا عملن ہٕنٛدِس پیمانس اندر، میون وزن یُس ترٛکرِ اندر چھُ گژھان سُہ چھا دٔچھنہِ طرفہٕ گژھان کِنہٕ کھوورِ طرفہٕ، یَپٲرۍ یَپٲرۍ میانٮ۪ن عملن ہُنٛد وزن بَڑِ، تَمی طرفہٕ یی قیامت کہِ دۄہ میٲنِس اَتھس اَندر میون نامے اعمالہٕ ترٛاونہٕ۔ اگر دٔچھنہِ طرفہٕ میانہِ عملہٕ رٕژٕ گٔے، تیٚلہِ چھِ دٔچھنِس اَندر خوشخبری قیامت کہِ دۄہ یُس کِتاب رَٹہِ، مگر خۄدا نہ خواستہ اگر یَچھِ عملہٕ کَرِ اور کھوورِ طرفُک بار گۄبیٛاو، تیٚلہِ چھُ افسوٗس در افسوٗس قیامت کہِ دۄہ چھِ اَسہِ پنٛنِس کھوورِس اَتھَس اَندر پَنُن نامے اعمال رَٹُن۔ یِنہٕ پَتہٕ کانٛہہ صاحب تَمی وِزِ وَنہِ شاید مہ نی مےٚ اللہ تعالیٰ تَتھ پَردَس تَل، اَمہِ پَتہٕ وَنیم فَلٲنۍ فَلٲنۍ گۄناہ چھی یاد، وَلہٕ آز کَرے مغفرت، نہ۔ تِکیٛازِ یُس اَتھ بَددُعاہَس اُمیدوار گژھِ، یُس بَددُعا مَلایکاہَن ہُنٛد سردار کَرِ اور اَمبیان ہُنٛد تاجِدار کَرِ تَتھ پٮ۪ٹھ آمیٖن، یہِ دُعا کِتھ پٲٹھۍ گژھِ رَد؟ یہِ چھِ مشہوٗر حدیٖث مُبارک یاد دِہٲنی خٲطرٕ، ییٚلہِ عام معموٗل مُخالِف رسول اللہ صلی اللہ علیہ وسلم اکھ الگ حرکت کٔر، زِ ییٚلہِ مٮ۪مبرَس کھٔتۍ گۄڈنِکِس پٲیِس آمیٖن، دوٚیمِس پٲیِس آمیٖن، ترٛیٚیمِس پٲیِس آمیٖن، صحابو ییٚلہِ اَتھ عملہِ مُتعلِق پوٗچھ گَچھ کٔر، پِرٛژھ گٲر کوٚرُکھ، فرمووُکھ یہِ اوس جبریٖل علیہ صلاتُ وسلام آمُت، یِم ٲسۍ دُعا کَران، بہٕ اوسُس آمیٖن کَران۔
پَتہٕ چھِ تِم ترٛےٚ دُعا، تِمو ترٛیو دُعا أنٛدرٕ چھِ اَکھ دُعا یہِ ییٚمِس ماہِ رمضان آو اَمہِ پَتہٕ تٔجِس نہٕ پنٛنٮ۪ن گۄنہَن مغفرت کَرناوُن، بد دعا چھِ تَمہِ وِزِ کَران جبریٖل علیہ صلاتُ وَسلام، آمیٖن چھِ اَتھ دُعاہَس پٮ۪ٹھ کَران جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. یی گوٚو استقبالِ رمضان یُس بہٕ اِبتِدا سنٛدرس وَنان. اگر مےٚ پنٛنہِ وٲنٛسہِ اعتبار بلوٗغیت پَتہٕ اَرداہ ماہ رمضان پنٛنہِ وٲنٛسہِ اَندَر آے، اَمہِ پَتہٕ تٔجِم نہٕ پنٛنٮ۪ن گۄنہَن مغفرت کَرناوٕنۍ. استقبالِ رمضان گوٚو یِہوٚے فِزِکٔلی تہٕ مٮ۪نٹٔلی پرٛٮ۪پِیَر گژھُن، اگر ہُم اَرداہ ماہِ رمضان ضایہِ کٔرِو یہِ ماہِ رمضان گژھٮ۪م نہٕ ضایہِ گژھُن. نَتہٕ گوٚو اگر أسۍ استقبالِ رمضان تی سَمجھو اعلیٰ معیارٕکۍ خٔزٕر تھاوٕنۍ اِفطار وِزِ مۄیَسر، ہاشا وکاللہ.